پیارے بچو، آز چھُ اَسہِ پَرُن شاہ اسرار الدین رحمتہ اللہ علیہ۔ کٔشیٖرِ ہٕنٛدِس جنوٗب مشرقس منٛز چھُ اکھ خوٗبصوٗرت تہٕ روحی پرور علاقہٕ، یَتھ کشتوار ناو چھُ۔ اَمیُک سرحد چھُ چھمب تہٕ لداخس سۭتۍ رلان۔ یہِ علاقہٕ چھُنہٕ صرف پننہِ فطری مٲرۍ مٔنٛدۍ تہٕ جغرافیٲیی اعتبارٕ کٔشیٖرِ ہٕنٛز وادی ہیوٗ، بلکہِ چھُ ثقافتی تہٕ سیاسی معاملن منٛز تہِ اتھ پتہٕ وتہٕ کٔشیٖرِ سۭتۍ تعلقات روٗدۍمٕتۍ۔ کٔشیٖرِ ہٕنٛدِس عظیٖم روحٲنی پیشوا شیخ العالم ہٕنٛدۍ جد ٲسۍ کشتوار پٮ۪ٹھ کٔشیٖرِ آمٕتۍ تہٕ تِہُنٛد اکھ ناماور خلیفہٕ حضرت زین الدین ریشی تہِ ٲسۍ اتہِ زامٕتۍ۔ توٲریٖخس منٛز چھِ تِژھ واریاہ مثال میلان، ییٚلہِ کانٛہہ نتہٕ کانٛہہ سیٲسی وقتہٕ یِنس پٮ۪ٹھ کٲشرٮ۪و بادشاہو کٔشیٖرِ پٮ۪ٹھ ژٔلِتھ کشتوارس منٛز تہٕ یِتھے کٔنۍ کشتوار کٮ۪و کٔشیٖرِ منٛز پناہ چھُ نیومُت۔ دۄن علاقن ہٕنٛدٮ۪ن شٲہی خاندانن تہٕ عام لوٗکن تہِ ٲسۍ پانہٕ وٲنۍ رِشتہٕ۔ کٔشیٖرِ منٛز ییٚمہِ آیہِ امیر کبیر، میر سید علی ہمدانی تہٕ تِہنٛدِس فرزند سید میر محمد ہمدانی تہٕ تِہنٛدٮ۪ن سٲتھین ہٕنٛزو کوٗششو کِنۍ اسلامُک نوٗر پھٔہلیو۔ تقریباً تِمے اندازٕ سپٕدۍ کشتوارس منٛز۔ سید فرید الدین تہٕ تِہنٛدِس فرزند سید اسرار الدین صٲبنیو کوٗششو کِنۍ لوٗکن ہٕنٛدۍ دِل تہٕ ذہن اسلامہٕ کہِ گاشہِ سۭتۍ منور۔ کشتوارس منٛز چھِ یِمن بُزرگن ہٕنٛدۍ زیارت گاہ پٔتمیو 350 ؤرِیو پٮ۪ٹھ لوٗکن ہٕنٛدِ باپتھ روحٲنی فٲض پراونُک مرکز۔ سید اسرار الدین صٲبٕنۍ زیارت گاہ چھِ۔